یتھ ہفتس منٛز چھس بہٕ یژھان کتھ کرٕنۍ زندگی ہُنٛد لطف تُلنس متعلق۔ ییٚلہِ بہٕ زندگی ہُنٛد لطف تُلنٕچ کتھ چھس کران، تمیُک مطلب گوٚو نہٕ دعوت کرٕنۍ یا پرٛٮ۪تھ ساتہٕ چھُٹی ہیٚنۍ یا ہمیشہِ تہِ کرُن یہِ زن پنُن من یژھِ۔ مےٚ چھِ کتھ کرٕنۍ زِ اصلی لطف کِتھ پٲٹھۍ ہٮ۪کو تُلِتھ۔ یوحنا 16:24۔ پٔزۍ پٲٹھۍ کِتھ کٔنۍ ہٮ۪کو زندگی ہُنٛد لطف تُلِتھ؟ یوحنا 16:24 سُنٛد ونُن چھُ مےٚ پٮ۪ٹھ سٮ۪ٹھاہ خۄش کران، "مٔنٛگِو تہٕ میلِو۔ تُہُنٛد لطف گژھِ پوٗرٕ گژھُن تِہنٛدِ خٲطرٕ، تِکیازِ یِم زن سٮ۪ٹھاہ کٲم تہِ چھِ کران، کیازِ کہِ تِم تہِ چھِ یژھان زِ پانہٕ گژھِ کینٛہہ سپدُن تہٕ دُنیاہس منٛز قوبوٗ کرن وٲلۍ تہِ ہٮ۪کن وۄنۍ مٔنٛگِو تہٕ رٔٹِو، یُتھ زن تۄہہِ یَٹھ بٔرِتھ لطف میلہِ۔" بہٕ ونو تۄہہِ اکھ مثال زِ کِتھ پٲٹھۍ گژھِ صحیح طریٖقہٕ قٲیِم روزُن۔ یہِ چھَنہٕ تعلقاتن ہٕنٛز کتھٕے یٲژ۔ بہٕ کرٕ ڈیو سُنٛد بیٚیہِ استعمال برٛونٛہِم پٲٹھۍ۔ یہِ چھُنہٕ ڈیو سُنٛد خٲطرٕ حٲران کرن واجیٚنۍ کتھ۔ یہِ چھُ سُہ بیٚیہِ یِمن ؤرین تہِ یِم موقعہٕ۔ مےٚ چھُ باسان زِ یوٚدوَے ڈیو سۭتۍ اَسہِ آسہِ ہے نہٕ مےٚ خانٛدر کوٚرمُت، تہٕ مےٚ کیٛاہ آسہِ ہے تۄہہِ وننہٕ خٲطرٕ بیٚیہِ کینٛہہ؟ کِہیٖنۍ آسہِ ہے نہٕ مےٚ تۄہہِ وننہٕ خٲطرٕ۔ تۄہہِ چھا معلوٗم زِ بہٕ چھَس پرٛٮ۪تھ ساتہٕ اکھ خاص اِنسان؟ یوٚدوَے بہٕ سونٛچان چھَس زِ تُہۍ گٔژھِو کانٛہہ کٲم کرٕنۍ تہٕ تُہۍ کٔرِو نہٕ، تہٕ بہٕ تہِ وَنہٕ نہٕ تۄہہِ سۄ کٲم کرنہٕ باپتھ، یوٚدوَے بہٕ تۄہہِ سۄ کٲم کرنہٕ باپتھ وَنو۔ تہٕ مےٚ چھُ پتہٕ شرارت کھسان اَمہِ موٗجوٗب زِ تُہۍ کٔرِو نہٕ سۄ کٲم۔ اَتھ چھِ وَنان جذبٲتی ورتاو۔ تہٕ یوٚدوَے بہٕ یژھٕ زِ ڈیو گوٚژھ کینٛہہ کرُن تہٕ سُہ چھُنہٕ کران تہٕ کٲم نہٕ کٔرِتھ کوٚر نہٕ تٔمۍ ٹھیٖک کینٛہہ۔ یوٚدوَے بہٕ چھَس سونٛچان تہٕ بہٕ کرٕ تیٚلہِ تہِ سمجھاونٕچ کوٗشِش تَس۔ پٔزۍ پٲٹھۍ سمجھاونٕچ کوٗشِش کرٕ بہٕ تَس ہمیشہٕ، مگر پٔزۍ پٲٹھۍ پتہ، تِکیٛازِ کینٛژن لوٗکن یوٗتاہ تہِ ہیٚچھناونٕچ کوٗشِش کرو، تیوٗت چھِنہٕ تِم ہڑ کران، کیٛازِکہِ زیادٕ تر لوٗکن چھُنہٕ کٲنٛسہِ ہُنٛد قوبوٗوَس منٛز روزُن خۄش کران۔ تہٕ تَس سمجھاونٕچ وقت گوٚو نہٕ یہِ محسوٗس زِ سُہ چھُنہٕ میٲنِس قوبوٗوَس منٛز روٗزِتھ کٲم یژھان کرٕنۍ، اَوٕ کِنۍ اوس نہٕ سُہ کٲم کران۔ خٲر، خۄداے چھُ تیٚلہِ بدلاو تِہُنٛد من۔ یوٚدوَے تِم صحیح چھِنہٕ، تیٚلہِ ہٮ۪کن نہٕ تِم یہِ کٲم کٔرِتھ۔ یہِ چھُنہٕ مسلہٕ۔ حقیٖقتاً، یہِ گوٚو تۄہہِ پانہٕ ؤنۍ۔ بہٕ روزٕ خۄش تہٕ دِل جان سۭتۍ کرٕ کٲم۔ سوٗنٛچِو، وۄنۍ چھُ یہِ نوٚو منصوٗبہٕ۔ یہِ چھُ اکھ نوٚو منصوٗبہٕ۔ بہٕ کرٕ تُہُنٛد لطف دۄگنہٕ۔ از تہٕ وُنۍ نوٚو منصوٗبہٕ۔ پتہٕ تہِ ہفتہٕ سوٗنٛچِو مےٚ زِ ڈیو گژھِ ہے کُنہِ مےٚ سۭتۍ۔ مےٚ باسے زِ بہٕ چھَس اکھ ضروٗری کٲم تہٕ تٔمۍ ووٚن زِ از چھُ فُٹ بال میچ۔ پتہٕ ووٚن تٔمۍ مےٚ زِ، تٔمۍ ووٚن مےٚ، أکِس ؤرِیَس چھُ موقعہٕ میلان فقط شٮ۪ن گیمن منٛز یِنُک، تہٕ مےٚ باسیو زِ یہِ تہِ ترٛاو۔ مےٚ سوٗنٛچ زِ یہِ چھِ ذِمہٕ دٲری تہٕ برٛونٛہہ کُن کرٕ بہٕ اَمہِ ذِمہٕ دٲری ہُنٛد ذِکر، ییٚلہِ زِ بہٕ تۄہہِ دوٚیمِس سٹیجَس کُن گژھان چھِو۔ وٕچھِو، مےٚ چھُ ہیٚچھمُت۔ ٹاٹھہِ خۄداے، مےٚ چھُ ہیٚچھمُت۔ اَوٕ کِنۍ ووٚن مےٚ صرف، أسۍ چھِ دۄشوٕنی کمرس منٛز، اَسہِ دۄشوٕنی منٛز باگ سپدِ کتھ باتھ۔ بہٕ چھَس وٕچھان تہٕ زن چھَس بہٕ ٹھیٖک۔ تہٕ ییٚلہِ اکھ زنان ونان چھِ، تہٕ تۄہہِ چھو پتہ، تۄہہِ اوو نہٕ پوٗرٕ پٲٹھۍ سمجھ۔ پٔزۍ پٲٹھۍ، تۄہہِ اوو نہٕ پوٗرٕ پٲٹھۍ سمجھ، تۄہہِ چھُ معلوٗم۔ تۄہہِ چھا معلوٗم زِ ییٚلہِ تُہۍ پرٛژھِو زِ غلط کتٮ۪ن گوٚو، سونٛچان کِہیٖنۍ نہٕ، زنانن ہُنٛد کِہیٖنۍ نہٕ وننُک مطلب گوٚو نہٕ کِہیٖنۍ۔ مطلب چھُ سٮ۪ٹھاہ کینٛہہ آسان، اَمیُک مطلب گوٚو تٔمۍ کوٚر۔ تٔمۍ کوٚر یہِ برداشت تہٕ تھوٚوُن ٲس ؤٹِتھ۔ پٔزۍ پٲٹھۍ تھوٚو تٔمۍ ٲس ؤٹِتھ۔ بہٕ چھَس سونٛچان زِ پٔزۍ پٲٹھۍ شاید میچَس منٛز گژھُن تہٕ ژےٚ چھُے گٔژھِتھ یہِ کَرُن۔ مےٚ چھُ باسان زِ یہِ گوٚو أکِس اِنسان سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ۔ بہٕ چھَس سونٛچان زِ اَسہِ نہٕ تَس جان باسیومُت، اَوٕ کِنۍ وَنیو مےٚ۔ ٹھیٖک چھُ، خۄداے، یوٚدوَے ژٕ یَژھان چھُکھ سُہ گوٚژھ گژھُن، تیٚلہِ کَرُن سُہ مطمئن۔ تہٕ یوٚدوَے ژٕ یَژھان چھُکھ سُہ گوٚژھ نہٕ گژھُن، تیٚلہِ دِ مےٚ دۄیہِ خٲر۔ وٕنکٮ۪س چھُنہٕ مےٚ شرارت۔ زِندٕ روزنَس چھِ اَکھ نٔو وَتھ۔ بہٕ کَرٕ نہٕ شرارت، بہٕ روزٕ خۄش۔ تہٕ بہٕ درٛایس نٮ۪بر تس نکھٕ تہٕ تلہٕ کشمکش کلس، یعنی مےٚ ترٛٲو پنٕنۍ وتھ تہٕ کوٚرُم ہنا جان ورتاو۔ تۄہہِ گژھِ نہٕ باسُن زِ سورُے کینٛہہ چھُ مےٚ کرُن، تۄہہِ پزِ کینٛہہ کرُن، کیازِ کہِ تۄہہِ چھُنہٕ باسان زِ کینٛہہ پزِ کرُن۔ 10 منٹ گٔژھِتھ ووٚن تٔمۍ، "بہٕ دِمہٕ ژےٚ فٹ بال ٹکٹ کٲنٛسہِ تہِ تہٕ بہٕ یِمہٕ ژےٚ سۭتۍ۔ اگر ژےٚ یہِ خۄش کری تہٕ بہٕ یِمہٕ ژےٚ سۭتۍ۔" پتہٕ بنیو یہِ پوٗرٕ واقعہٕ ڈیونہٕ خٲطرٕ اکھ امتحان، کیازِ کہِ یہِ نٲو تٔمۍ مےٚ اکھ تاریخن مُتعلق غلطی گٔمٕژ۔ تہٕ تس تہِ اوس نہٕ آز میچ، مگر جان شیٚچھ چھِ یہِ زِ امتحان گوٚو پاس تہٕ ژےٚ میوٗلُے قۄربٲنی ہُنٛد موقعہٕ، اَسہِ دۄشوٕنی میوٗل انعام تہٕ اَسہِ پیوٚو نہٕ وۄنۍ کِہیٖنۍ تہِ کرُن۔ بہٕ چھَس تۄہہِ وَنُن یَژھان تہٕ ہاوُن یَژھان زِ کِتھ پٲٹھۍ چھِ أسۍ پنٛنٮ۪ن سکوٗن راوراوان تہٕ لُطف تہِ ضایع کران، صرف اَوٕ کِنۍ زِ أسۍ چھِ حالاتن پٮ۪ٹھ قوبوٗ یَژھان کرُن۔ أسۍ کیٛازِ چھِنہٕ تَتھ پٮ۪ٹھ پکان، یہِ زَن 16:24 یوحنا چھُ وَنان؟ منٛگِو تہٕ رٔٹِو، یُتھ زَن تُہۍ پوٗرٕ پٲٹھۍ خۄش روٗزِو۔ تۄہہِ منٛز کۭتیاہ چھِ پوٗرٕ اکھ دۄہ دِوان پننہِ خوشی ہُنٛد امہِ خٲطرٕ زِ تُہۍ چھِو یژھان زِ کانٛہہ اکھ زوٚن تہِ گوٚژھ کرُن، یہِ نہٕ سُہ کرُن چھُ یژھان؟ تۄہہِ منٛز کۭتیاہ چھِ پنٕنۍ تِتھۍ ؤری ضایع کٔرمٕتۍ تہٕ پنٕنۍ خوشی راورٲومٕژ، یہِ کوٗشِش کران کران زِ تُہۍ ہیٚکِو وۄنۍ پرٛٮ۪تھ اکھاہ تہِ کرنٲوِتھ، یہِ زن تِم کرُن ٲسۍ نہٕ یژھان، پٔزۍ پٲٹھۍ ٲسۍ نہٕ یژھان کرُن؟ وۄنۍ ؤنِو اکھ نفرا یُس نہٕ یہِ یژھان ٲسۍ کرُن۔ اکھ لۄکُٹ ٹنل وٕچھِو۔ مےٚ تہٕ عیسیٰ ہس منٛز، مےٚ چھُ عیسیٰ ہس دیُتمُت، ییٚلہِ زن ییٚتہِ میون وقت سورُے، بہٕ ٲس خۄدایس برونٛہہ کنہِ کھڑا گژھنہٕ واجیٚنۍ تہٕ مےٚ ٲس پننہِ زندگی ہُنٛد حساب کتاب دیُن، نہ کہِ تُہُنٛد، بلکہِ پنُن۔ مےٚ چھُ خۄدایس سۭتۍ صحیح روزُن تہٕ سُہ چھُ مےٚ پنٕنۍ خوشی قٲیِم تھاونہٕ خٲطرٕ ونان، تہٕ بہٕ چھَس یہِ تہِ وننس تیار زِ یوٚدوَے أسۍ پننہِ زندگی ہُنٛد لُطف تُلو، تہٕ تہِ تہِ چھُ گۄناہ، کیازکہِ عیسیٰ ہن ووٚن، بہٕ آس، بہٕ موٗدُس، مےٚ کوٚر برداش، مےٚ کوٚر برداش، بہٕ موٗدُس تُہنٛدِ خٲطرٕ، مےٚ بطور زندگی قرض، یُتھ زن تُہۍ پننہِ زندگی ہُنٛد حظ ہیٚکِو تُلِتھ پوٗرٕ پٲٹھۍ، اوے کوٚر مےٚ یہِ برداش۔ تہٕ بہٕ چھَس سونٛچان زِ اَسہِ خۄش تھاونہٕ خٲطرٕ پزِ اَسہِ عیسیٰ سُنٛد شُکر گُزار روزُن۔ تۄہہِ چھُو معلوٗم زِ تۄہہِ منٛز چھِ کینٛہہ سونٛچان، بہٕ زن چھُس خۄش، دوٚیمہِ ؤری خٲطرٕ چھِ مےٚ اکھ کِتاب۔ مگر بیٛاکھ ؤری شروٗع گژھنہٕ برٛونٛہہ چھُ تُہنٛدۍ احساس، ییٚلہِ نہٕ تُہۍ پنٕنۍ احساسن کھٮ۪نہٕ دِیِو تہٕ تِم ترٛاوَن پانہٕ تۄہہِ قوبوٗوَس منٛز کرٕنۍ۔ یوحنا 17:13 مُطٲبِق چھُ مُقدس کِتابہِ منٛز وَنان، بہٕ چھُس تۄہہِ نِش یِوان تہٕ یِم کَتھٕ وَنہٕ بہٕ دُنیاہَس منٛز زِ میون لُطف چھُ پوٗرٕ مُکمل تہٕ کُنہِ نۄقصہٕ وَرٲے، تہٕ میٲنۍ مسرت گژھِ نہٕ تِہنٛدٮ۪ن روحن منٛز مُکمل تہٕ تِہنٛز خوشی روٗزِن تِمن سۭتۍ۔ پرٛٮ۪تھ کانٛہہ وَنہِ بٔڑِ، خۄداے چھُ یَژھان زِ أسۍ گژھو خۄش روزٕنۍ۔ پٔزۍ پٲٹھۍ چھُ خۄداے یَژھان أسۍ گژھو خۄش روزٕنۍ۔ پٔزۍ پٲٹھۍ ؤنِو سٲری، تۄہہِ کیٛاہ چھُ باسان، أسۍ چھِ یَژھان خۄش روزٕنۍ؟ پٔزۍ پٲٹھۍ۔ تۄہہِ کیٛاہ چھُ باسان زِ چرچ گژھن والٮ۪ن منٛز کۭتیٛاہ لوٗکھ چھِ آسان تہٕ دُنیاہَس منٛز کۭتیٛاہ لوٗکھ آسان، یِم زَن پٔزۍ پٲٹھۍ آسان محسوٗس کران؟ عملی طور گۄڈٕنیُک کھوژ چھُ مےٚ برٛونٛہہ کُن پکُن، یوٚدوَے أسۍ برٛونٛہہ کُن چھُ بڑُن یژھان۔ تہٕ کیٛاہ تام چھُ غلط سمجھان۔ میانہِ زندگی منٛز اوس تیُتھ وقت تہِ اکہِ ساتہٕ، ییٚلہِ زن بہٕ ٲسٕس بڑُن یژھان۔ تۄہہِ چھا معلوٗم زِ یوٚدوَے أسۍ بڑُن یژھو نہٕ، تیٚلہِ چھِ کتٮ۪ن تام غلطی گٔمٕژ؟ میانہِ زندگی منٛز آو اکہِ لٹہِ سُہ وقت تہِ، ییٚلہِ زن ہُتٮ۪تھ پیوٚو کھڑا گٔژھِتھ ونُن، مےٚ چھُنہٕ امیُک کانٛہہ تجرُبہٕ، تہٕ پتہٕ گوٚو شیطان خٲطرٕ یہِ بڑٕ آسان زِ سُہ نی میٲنۍ سٲرٕے خوشی ژوٗرِ۔ آمیٖن۔ وننُک مطلب چھُ، أسۍ چھِ تتھ نۄقطس تام واتان، ییٚتٮ۪ن زن شیطان سٲنۍ خوشی ژوٗرِ چھُ نِوان، سُہ دۄگنہٕ ترٛگنہٕ وقتس تمہِ خٲطرٕ کٲم کران۔ أسۍ دِمو نہٕ تس سہل سہل یہِ کرنہٕ۔ بہٕ چھَس حٲران گژھان، بہٕ چھَس پرٛٮ۪تھ أکِس مِنٹس تِمن ناظریٖنن، یِم ٹی وی دٔسۍ سون پروگرام چھِ وٕچھان، زِ تۄہہِ منٛز کۭتیاہ چھِ تِم، یِم نہٕ پروگرام وٕچھُن چھِ یژھان۔ تُہۍ اکھ چینل ہورٕ یورٕ کران، تہٕ اکھ زنان آسہِ سٹیجس پٮ۪ٹھ، تُہۍ چھِو سونٛچان، اما یہِ کیٛاہ سنا کرِ؟ اما یہِ کیٛاہ سنا کرِ؟ مگر حقیٖقت چھِ یہِ زِ مےٚ چھُ تُہُنٛد زوٚن ضروٗرت، تہٕ وجہ چھُ یہِ زِ تُہۍ چھِو پننہِ زندگی منٛز خۄش تہٕ زندگی ہُنٛد پوٗرٕ پوٗرٕ لُطف چھُ وۄنۍ تُلان۔ تُہۍ کیٛازِ چھِو پرٛٮ۪تھ ساتہٕ سونٛچان آسان؟ تہٕ بہٕ وَنو تۄہہِ زِ ژوٗر چھُ یِوان ژوٗر کرنہِ، مارنہِ تہٕ سورُے تباہ کرنہِ۔ تُہُنٛد دُشمن چھُ شیطان، مگر عیسیٰ چھُ وَنان، بہٕ آس وۄنۍ، میٲنۍ خوشی روٗزِن تُہنٛز زندگی منٛز تہٕ پوٗرنٲوِن پرٛٮ۪تھ ساتہٕ، یوٚدوَے تُہۍ دِلٕکۍ دروازٕ ترٛٲوِو یَلہٕ تہٕ کٔرِو خوش آمدید عیسیٰ یِن خٲطرٕ تُہنٛز زندگی منٛز تہٕ زٲنِوُن سُہ تس سٕنٛز وۄتھ بیٹھ تہٕ تُہۍ وٕچھِو زِ تۄہہِ منٛز کۭژاہ تبدیٖلی یی۔ مےٚ تہِ کوٚر ؤری وادن یہِ عیٖسٲیی آسنہٕ کِنۍ تہٕ منسٹریز منٛز أکِس خدمت گارنہِ ہٕنٛدۍ پٲٹھۍ۔ مےٚ کوٚر نہٕ اَمہِ کِنۍ زِ بہٕ ٲسٕس بالکلٕے خۄش، بلکہِ اَمہِ موٗجوٗب زِ أنٛدری ٲسٕس نہٕ بہٕ خۄش۔ میون مطلب چھُ، مےٚ ٲس کٲم کرٕنۍ یہِ خوشی پرٛاونہٕ باپتھ۔ میٲنۍ حالات گژھِ نہٕ ٹھیٖک آسٕنۍ میٲنۍ خۄش روزنہٕ باپتھ۔ میٲنۍ خۄش روزنہٕ خٲطرٕ کرِ ہے بیٛاکھ کینٛہہ کٲم۔ سُہ اوس نہٕ مےٚ پسنٛد۔ یہِ چھُ سورُے اکھ وہم۔ یوٚدوَے تۄہہِ یہِ سمجھ چھُو نہٕ آمُت، تہٕ تیٚلہِ سپدِ تۄہہِ اَمیُک اظہار از روتلہِ، نتہٕ ہیٚکِو نہٕ تُہنٛز یہِ مۄخصر زندگی مُکمل سپدِتھ۔ بہٕ چھَس یژھان زِ تُہۍ تہِ وٕچھِو کینٛہہ آیژ مُقدس کِتابہِ منٛز، کیٛازِکہِ مےٚ تہِ چھُ تَمہِ ساتہٕ یہِ کوٚرمُت، ییٚلہِ مےٚ یہِ اوس زانُن زِ خۄدا چھا پٔزۍ پٲٹھۍ مےٚ خۄش تھاوُن یژھان۔ مُقدس کِتابہِ مُطٲبِق، اِنسان چھُ کھٮ۪ن چٮ۪ن تہٕ محنت کرنہٕ ورٲے تہِ پنُن پان خۄش تھاونہٕ ورٲے بیٚیہِ کِہیٖنۍ خۄش کران۔ یہِ کوٚر مےٚ خۄش، پنُن پان چھُ پانہٕ بناوُن تہٕ مےٚ چھُ یہِ کرُن۔ بوزو وۄنۍ تہٕ یہِ چھِنہٕ سہل کتھا یہِ وننہٕ خٲطرٕ مےٚ چھُ پنُن پان تیار کرُن۔ یہِ دۄہ آسہِ نہٕ میانہِ خٲطرٕ اکھ عام دۄہ کینٛہہ۔ از روزٕ بہٕ خۄش، بہٕ کرٕ نہٕ از اتھ گرس صفٲیی یٲژ، بہٕ کرٕ یہِ خوشی سان یتھ گرس منٛز خوشی اننہٕ باپتھ۔ بہٕ تُلہٕ پننٮ۪ن شُرٮ۪ن ہُنٛد لطف۔ یہِ چھُ اکھ فٲصلہٕ۔ مےٚ کوٚر یہِ خۄش زِ انسان سٕنٛدِ خٲطرٕ چھُنہٕ کھیوٚن چیوٚن تہٕ محنت کرنہٕ ورٲے بیٚیہِ کِہیٖنۍ جان۔ مےٚ وُچھ اتھ منٛز تہِ خۄدایہِ ہُنٛد دخل۔ مُقدس کِتابہِ مُطٲبِق 4:7-8، ییٚتٮ۪ن چھُ اکھ شخص یُس زن سورُے غلط چھُ کران۔ أکِس مِنٹس وٕچھو أسۍ اتھ کُن۔ پتہٕ وٕچھو مےٚ یتھ وُترس پٮ۪ٹھ اکھ فضوٗل کتھ۔ فضوٗلُک مطلب چھُ امہِ سۭتۍ ناکام۔ کانٛہہ اکھ چھُ کُنی زوٚن روزان، تس چھُنہٕ کِہیٖنۍ۔ أکِس مِنٹس وٕچھو أسۍ اتھ کُن، پتہٕ وٕچھو مےٚ یتھ بُترس پٮ۪ٹھ اکھ فضوٗل کتھ۔ فضوٗلُک مطلب کیٛاہ گوٚو؟ ناکام آسُن۔ تس اوس نہٕ کانٛہہ بوے نہ شُر کانٛہہ۔ اوس نہٕ تس، تس اوس نہٕ شُر بوے نہٕ۔ توتہِ چھُنہٕ تس سٕنٛز محنژٕ کانٛہہ تھکھ، نہ چھِ تس پونٛسن سۭتۍ یڈ یِوان۔ تہٕ نہ چھُ سُہ ونان، بہٕ کس سٕنٛدِ خٲطرٕ کرٕ محنت؟ تہٕ پننہِ زندگی خٲطرٕ چھُنہٕ کانٛہہ سۄکھ ژھانڈان۔ یہِ تہِ چھُ فضوٗل تہٕ دۄکھلتھ کٲم۔ تۄہہِ منٛز کۭتیاہ ہٮ۪کن یہِ ؤنِتھ زِ سُہ کیٛاہ آسہِ ہے نہٕ خۄش تہٕ سُہ اوس نہٕ خۄش روزن والٮ۪ن ہٕنٛدِس کُنہِ تہِ دٔرِس سۭتۍ؟ کیٛازِکہِ یوٚدوَے تُہۍ آیت ہُنٛد سُہ مُطالعہٕ کٔرِو تہٕ ترٛےٚ کتھ ننن واضح طور۔ گۄڈٕنِچ کتھ چھُ، تٔمۍ تھوو نہٕ زانٛہہ تہِ کانٛہہ وقت زندگی منٛز مُشکس کانٛہہ تعلق بڑراونہٕ خٲطرٕ۔ سُہ اوس کُن زوٚن، تس اوس نہٕ کانٛہہ شُر تہٕ نہ کانٛہہ بوے۔ سُہ روٗد فقط کٲم کرنس منٛز مشغوٗل۔ تَوٕ کِنۍ تہِ اوس نہٕ تس پانس أنٛدۍ پٔکۍ کانٛہہ تہِ چیٖز لُطف تُلنہٕ خٲطرٕ۔ مگر تہذیٖب منٛز تہٕ مغربی دُنیاہس منٛز چھُ کٲم کرنہٕ والٮ۪ن بدلہٕ نظرِ کِنۍ وٕچھنہٕ یِوان۔ دُنیا کٮ۪ن دوٚیمٮ۪ن علاقن منٛز ییٚلہِ بہٕ گژھان چھَس، بہٕ چھَس وٕچھان زِ تَتہِ چھُ رِشتَن معنی مطلب یوٗتُے یوت نہٕ کوٗتاہ پونٛسہٕ ہٮ۪کو کَس نِش کمٲوِتھ۔ اَسہِ چھُ یہِ خیال تہِ تھاوُن زِ أسۍ چھِ أکِس دُنیاہَس منٛز روٗزِتھ، مگر اَسہِ تہِ چھُنہٕ دُنیاہَس ہیوٗ بَنُن۔ اَما پوٚز یہِ چھُنہٕ وٕچھُن زِ کَتہِ کیٛاہ چھُ سپدان۔ اَتھ کٔرِو مُقابل خۄداے سٕنٛدِ دُنیاہَس سۭتۍ، تہٕ خۄداے سٕنٛدِ لفظہٕ سۭتۍ چھُ پرٛٮ۪تھ سورُے۔ تہٕ خۄداے سُنٛد لفظ چھُ پرٛٮ۪تھ ساتہٕ اکھ حقیٖقت آسان۔ بایبل چھُ ونان، آ، أسۍ چھِ کٲم کرٕنۍ، مگر پرٛٮ۪تھ کانٛہہ چیٖز گژھِ توازنس منٛز آسُن، تہٕ تیٚلہِ ییہِ نہٕ اَسہِ زندگی منٛز کانٛہہ تہِ مسلہٕ بُتھِ۔ کۭتیاہ لُکھ چھِ ترقی ہٕنٛز منزل طے کران روزان تہٕ ٲخٕر کار چھُنہٕ کُنی زٔنۍ گژھان۔ پننٮ۪ن گرِکٮ۪ن روٚس بوٗز، مےٚ کوٚر یہِ سٮ۪ٹھاہ خۄش۔ ییٚلہِ تُہۍ یہِ دُنیا ترٛاونٕچ ٲخری گرِ پٮ۪ٹھ وٲتِو، تُہۍ چھِو زانان، اَسہِ چھُ نوٚو مکان ہیوٚن، مےٚ ترٛٲو بیٛاکھ نوکری کرٕنۍ۔ نہ، تۄہہِ چھُو خۄش روزُن ییٚتٮ۪تھ تُہۍ روٗزِتھ چھِو۔ آمیٖن۔ دوٚیِم کَتھ چھِ زِ تُہۍ چھِون یہِ نفر وٕچھان، باسان چھُ تَس چھَنہٕ کٲمٕے مۄکلان، چاہے سُہ کۭژ تہِ کوٗشِش کٔرتن۔ مےٚ ٲس نہٕ کٲم، مےٚ ٲس کَرٕنۍ۔ اَکہِ دۄہ ٲسٕس بہٕ دفترس منٛز، ییٚلہِ زن باقٕے سٲری ٲسۍ بۄن کَنۍ خۄش۔ تہٕ مےٚ وٕچھتو، مےٚ ٲس کٲم مۄکلیمٕژ۔ کٲنٛسہِ باسے یہِ زِ ضروٗری چھُنہٕ کینٛہہ، توتہِ کیٛاہ چھِو وۄنۍ کران، مگر یہِ چھُنہٕ ختم گژھان۔ یِمن حالاتن منٛز کٔر مےٚ ہمت ترٛاونٕچ، بہٕ ہٮ۪کہٕ ہا لُطف تُلِتھ، مگر مےٚ باسیو زِ مےٚ پزِ کینٛہہ کرُن۔ ٲخٕر میوٗل مےٚ چویِس، یہِ گنٛدگی ٲس پگاہ تہِ ییٚتی تہٕ ڈیرٕ تہِ آسہِ پگاہ ییٚتی۔ مےٚ ہیوٚچھ زِ مےٚ نِش چھُ دۄہے کانٛہہ مقصد آسان، مےٚ چھَنہٕ زیادٕ تر یہِ فِکر آسان زِ مےٚ کوٚر نہٕ یہِ پوٗرٕ، مگر بہٕ چھَس وۄنۍ زانان زِ بہٕ چھَس نہٕ آلژی، مگر نہ، مےٚ تھکاوٹ محسوٗس گژھان چھِ تہٕ بہٕ چھَس تیٚلہِ کٲم کران تہٕ پتہٕ چھَس آرام کران۔ تَتھ مُتعلق کُس کیٛاہ کرِ ہے وَنان، تَمہِ چھَنہٕ مےٚ فِکر۔ اَمِچ علاوٕ تہِ کرٕ بہٕ زندگی منٛز بیٚیہِ تہِ کینٛہہ۔ منسٹری طرفہٕ تہِ یہِ کینٛہہ یِوان اوس، تَتھ ٲسٕس بہٕ یور جواب دِوان۔ تہٕ وجہ یہِ اوس یہِ کہِ لوٗکھ چھِ أسۍ بوزُن یژھان۔ آ، لوٗکھ چھِنہٕ نہ بوزُن پسنٛد کران۔ مےٚ چھُ پرٛٮ۪تھ کانٛہہ پنُن بناوُن تہٕ نہ وننہٕ خٲطرٕ بنییس بہٕ جان تہٕ وۄنۍ چھَس بہٕ خۄش۔ بہٕ بنییس نہ بناونہٕ خٲطرٕ جان۔ آمیٖن۔ تہٕ اکھ کتھ ننے اسہِ امہِ شخصس مُتعلق زِ سُہ اوس أمیٖر، مگر اکہِ چیٖزُک لُطف اوس نہٕ ہٮ۪کان تُلِتھ یُس تس نِش اوس۔ تۄہہِ آسِوٕ معلوٗم زِ کینٛہہ لوٗکھ چھِ یہِ تہِ سونٛچان زِ اسہِ نِش چھُ زیادٕ۔ دُنیا کٮ۪ن لوٗکن منٛز چھِو تُہۍ سٮ۪ٹھاہ أمیٖر۔ یوٚدوَے تۄہہِ نِش اکھ گرٕ چھُ، پلو چھِ حقیٖقتاً یَس روزن باپتھ گرٕ آسہِ تہٕ کھٮ۪ن خوردنی آسہِ، پلو آسن، سُہ دُنیاہس منٛز چھِ تِمن أمیٖر ونان، تُہۍ چھِو سٮ۪ٹھاہ زیادٕ أمیٖر۔ أکِس تٔمِس اِنسان سٕنٛدِ کھۄتہٕ یُس کُنُے زوٚن آسہِ، یُس شخص پانس نِش بیٚہنٲوِتھ تس سۭتۍ کھٮ۪ن کھٮ۪نہٕ سۭتۍ چھِو تُہۍ اکھ أمیٖر شخص بٔنِتھ ہٮ۪کان۔ صاف ترٛیش چٮ۪نہٕ کُن زوٚن باتھ ٹبس منٛز روزنہٕ یا شاور 30 مِنٹن تام چلاوُن، یِمن چیٖزو سۭتۍ چھِ کینٛہہ لوٗکھ سونٛچان زِ تُہۍ چھِو سٮ۪ٹھاہ أمیٖر۔ اَسہِ نِش چھِ سٮ۪ٹھاہ کینٛہہ پننہِ سوسایٹی منٛز، مگر توتہِ چھِنہٕ أسۍ خۄش۔ پٔزۍ پٲٹھۍ چھِنہٕ أسۍ خۄش۔ مےٚ چھِ تِتھۍ لوٗکھ تہِ وٕچھمٕتۍ یِمن زن أکِس بیٚیِس کھۄتہٕ سٮ۪ٹھاہ زیادٕ چھُنہٕ آسان، مگر توتہِ چھِ سٮ۪ٹھاہ خۄش آسان تہٕ زندگی ہُنٛد لُطف چھِ تُلان۔ یہِ چھِ زندگی ہٕنٛز نفسیات آسان، تِہُنٛد مِزاز آسان۔ کُنہِ کُنہِ ساتہٕ لالچس تِژھ کیفیت تہِ پٲدٕ سپدان زِ أسۍ چھِ بس یہِ سونٛچان، بیٚیہِ گوٚژھ، بیٚیہِ گوٚژھ، بیٚیہِ گوٚژھ۔ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چھِ أسۍ بیٚیہِ بیٚیہِ منٛگان۔ یِتھ پٲٹھۍ چھِ أسۍ بیٚیہِ تہٕ بیٚیہِ آسنٕچ بۄچھِ بڑان۔ تہٕ مےٚ چھُ یقیٖن زِ خۄداے چھُ اَسہِ دۄیہِ خٲر یژھان دیُن۔ مےٚ چھُنہٕ باسان زِ تَس چھُ کُنہِ چیٖزٕچ فِکِر، یوٚتام تَس گۄڈٕ أنۍ وارِ یِوان چھُو، تۄہہِ روزِ نہٕ کُنہِ چیٖزٕچ فِکِر، تُہۍ روٗزِو شُکُر گُزار تہٕ تُلِو لُطف۔ مُقدس کِتاب چھِ وَنان، تَتھ منٛز چھُ درج 5:18-19، تَتھ کُن تھٲیِو نظر زِ یہِ مےٚ کینٛہہ تہِ کھٮ۪ن چٮ۪ن باپتھ ٹھیٖک باسیو تہٕ محنت مشقت کٔرِو، ییٚمہِ سۭتۍ تُہۍ خۄش روٗزِو تہٕ کٔرِو مےٚ کُن وٕچھِو۔ بہٕ چھَسو تۄہہِ کینٛہہ وَنُن یَژھان۔ پننہِ نوکری ہُنٛد لُطف تُلِو، یوٚدوَے تُہۍ ہیٚکِو نہٕ کٔرِتھ۔ تیٚلہِ ژھٲنٛڈِو بیٛاکھ کانٛہہ نوکری، ییٚمہِ دٔسۍ تُہۍ لُطف ہیٚکِو تُلِتھ۔ کامہِ پٮ۪ٹھ گژھنہٕ وِزِ مہ ؤنِو، مےٚ چھُ ٹریفکُک ہجوٗم کھران، مےٚ چھِ نوکری کھران، شُکروار تام ہٮ۪کہٕ نہٕ بہٕ انتظار کٔرِتھ، مےٚ چھِ جاے کھران، ییٚتہِ بہٕ روزان چھَس، تَتہِ کیٛاہ ہمسایہِ سۭتۍ چھَس مےٚ نفرت۔ تُہۍ گٔژھِو کامہِ پٮ۪ٹھ تہٕ ؤنِو، مےٚ چھِ پنٕنۍ نوکری۔ خۄش کران۔ خۄداے سُنٛد احسان مند چھُس، مےٚ میٖج یہِ جان نوکری۔ ییٚتہِ تہِ بہٕ کٲم چھُس کران، بہٕ چھُس تَتہِ دُنیاہُک ساروی کھۄتہٕ خۄش اِنسان، دُنیاہُک ساروی کھۄتہٕ شُکُر گُزار اِنسان۔ مےٚ کُن وٕچھِو، تۄہہِ چھُو یہِ کُنہِ مقصد کران، تۄہہِ چھُو یہِ اکھ احساس آمُت، بلکہِ یہِ چھُ خۄداے سُنٛد احترام بخشنہٕ خٲطرٕ، یا یہِ چھِ تسٕنٛز عبادت سانہِ زندگی ہٕنٛز رویہِ دٔسۍ۔ کیٛازِکہِ اَسہِ نِش تہِ یہِ کینٛہہ چھُ، تہِ چھِ تٔمۍ سٕنٛز عنایت۔ یوٚدوَے تُہۍ اَتھ قدر کٔرِو نہٕ، تہٕ سُہ ہیٚکہِ تۄہہِ نِش یہِ واپس نِتھ۔ بوٗزِو، میٛانہِ خٲطرٕ چھِ زندگی عظیٖم، مگر توتہِ چھُ مےٚ کُن مقصد باپتھ خۄش روزُن۔ تۄہہِ چھُو چھُوا معلوٗم کیٛازِ کہِ اَسہِ سارنٕے چھُ جسم تہٕ یِہوٚے چھُ بیوقوٗفی۔ تۄہہِ ٲسۍتن خبر کیٛاہ تہِ، مگر جسم چھُ ونان، مےٚ گژھِ بیٚیہِ۔ بیٚیہِ۔ پتہ چھُو نہٕ لوٗکھ کیٛاہ تُہنٛدِ خٲطرٕ کران، مگر تِم چھِنہٕ کٲفی کران۔ بوٗزِو، یۄس کتھ ٹھیٖک چھِ، سۄ چھِ یہِ اِنسان کھٮ۪ن چٮ۪ن تہٕ پننہِ محنتہِ ہُنٛد لُطف تُلٕنۍ۔ تۄہہِ چھا پننہِ کامہِ ہٕنٛز پہچان؟ یوٚدوَے تُہۍ گرس منٛز روزن واجیٚنۍ اکھ موج چھِو، یِہوٚے چھِ تُہنٛز کٲم۔ یہِ تہِ چھُ تُہۍ کٔرِو، سۄ چھِ تُہنٛز زندگی ہٕنٛز سٮ۪ٹھاہ بٔڑ کٲم۔ میون مطلب چھُ، تۄہہِ چھُو زیادٕ وقت تتھ کامہِ منٛز لگان۔ جانی خٲطرٕ امیُک لُطف تُلِو۔ تُہۍ ہیٚکِو کُنہِ تہِ چیٖزُک لُطف تُلِتھ، یوٚدوَے تُہۍ خۄدایَس خۄش روٗزِو۔ یہِ چھُنہٕ ضروٗری زِ تُہۍ ہیٚکِو نہٕ خۄدایَس خۄش روٗزِتھ۔ تۄہہِ باسہِ پرٛٮ۪تھ کانٛہہ حالات جان، یہِ چھُنہٕ ضروٗری تہٕ ییٚمۍ لوٗکھ أنٛدۍ پٔکۍ آسن تہٕ تِمن تہِ، مگر خۄداے سٕنٛدِ دٔسۍ ژھٲنٛڈِو تتھ منٛز تہِ لُطف تُلنٕچ وتھ۔ بُتھِس پٮ۪ٹھ أنِو اَسُن تہٕ تَمہِ زِندگی ہُنٛد لُطف تُلِو، ییٚمہِ زِندگی خٲطرٕ عیٖسیٰ موٗد۔ کانٛہہ چھا سمجھان زِ بہٕ کیٛاہ چھَس وَنان؟ تٔمۍ چھُ زِندگی ہُنٛد قۭمَتھ چُکومُت تۄہہِ خوشی بخشن خٲطرٕ۔ پٔزۍ پٲٹھۍ چھُ تٔمۍ دوٚپمُت، دُنیاہُک لُطف تُلِو۔ منسٹری منٛز سٮ۪ٹھاہ قٕسمٕکۍ لُکھ، یِم زَن خدمت گٲری ہُنٛد لُطف چھِنہٕ تُلان۔ یہِ اوس تِہُنٛد خواب تہٕ نظریہِ تہِ ٲسٕکھ منسٹری خٲطرٕ خۄدایَس التجا کٔرمٕژ۔ وۄنۍ مےٚ چھِ تِمن خدمت گٲری، یہِ سٲرٕے کٲم، سٲرٕے میگزیٖن، یِمن سارنٕے ہُنٛد خیال تہٕ یہِ چھُ مےٚ تھاوُن۔ آمیٖن۔ فٲصلہٕ کٔرِو تہٕ پنُن من بنٲیِو زِ تُہۍ تُلِو لُطف پرٛٮ۪تھ دۄہ پننہِ زندگی منٛز۔ بہٕ چھَس یُتُے یژھان یہِ کرُن۔ زندگی چھِ عام طور سادٕ آسان تہٕ أسۍ چھِ موقعہٕ ژھانٛڈان آسان یُتھ زن لُطف تُلو۔ جمعہ دۄہ ٲسۍ خۄش آسان، زٕ دۄہ چھِ چھُٹی تہٕ نٮ۪بر نیٖرِتھ ہٮ۪کو أسۍ پونٛسہٕ خرچٲوِتھ تہٕ پگاہ کیٛاہ سپدِ تہِ وٕچھو پتہٕ، پگاہ کیٛاہ سپدِ ژھٕنِو ترٛٲوِتھ سُہ۔ پگاہ کیٛاہ سپدِ وٕچھو وۄنۍ۔ ؤلِو، وۄنۍ چھُ موقعہٕ برتھ ڈے کیک ژٹنُک، اَسہِ چھُ احسان مانُن، اَسہِ چھُ تیوٗت کھیوٚن، یوٗت نہٕ أسۍ ہِلِتھ تہِ ہٮ۪کو۔ مےٚ سۭتۍ چھا کانٛہہ؟ مےٚ چھےٚ وۄنۍ چھُٹی تہِ یِنہٕ واجیٚنۍ، اَز چھَس بہٕ خۄش تہٕ پگاہ واپس چھُ کامہِ پٮ۪ٹھ گژھُن۔ واپس چھُ کامہِ پٮ۪ٹھ گژھُن۔ مےٚ چھِ یَتھ کامہِ سۭتۍ نفرت۔ مےٚ چھِ بالکل نفرت۔ مےٚ چھُ ٹریفک بھیڑ بھاڑ خۄش کران، یہِ مکان چھُ صاف کرُن، بہٕ چھَس نفرت کران تہٕ پھُٹمٕتۍ ڈبس منٛز چھَس روٗزِتھ۔ کانٛہہ چھُنہٕ کٲم کران، اَز چھُ جمعہ، ییٚتہِ کینٛہہ کٔرِتھ گژھو تھکھ کٔڑِتھ نٮ۪بر۔ زندگی ہٕنٛدۍ لُطف تُلنٕچ شروٗعات کرو۔ زندگی ہُنٛد پرٛٮ۪تھ کُنہِ چیٖزُک۔ وۄنۍ دِمو بہٕ تۄہہِ گرِ خٲطرٕ کینٛہہ کٲم۔ تُہۍ سٲری ہیٚکِو یہِ کٔرِتھ، یہِ چھُنہٕ مُشکِل۔ بہٕ وَنو تۄہہِ راجَس کَتھ۔ تُہۍ چھِو بوزُن یَژھان، تُہۍ ہیٚکِو نہٕ پننہِ زندگی ہُنٛد لُطف زٕہٕنۍ تُلِتھ، یوٚدوَے تُہۍ پننِس پانَس سۭتۍ خۄش روٗزِو۔ پٔزۍ پٲٹھۍ ہیٚکِو نہٕ تُہۍ زِندگی ہُنٛد لُطف زٕہٕنۍ تُلِتھ، یوٚدوَے تُہۍ پننِس پانَس سۭتۍ خۄش روٗزِو نہٕ۔ اچھا، تُہۍ ہیٚکِو تَس سۭتۍ لول ورتاوُن، یہِ تُہۍ چھِو۔ بہٕ ہیٚکہٕ نہٕ یہِ کٔرِتھ، بہٕ ہیٚکہٕ نہٕ یہِ کٔرِتھ۔ خۄداے چھُنہٕ تۄہہِ وٕچھِتھ حٲرانگی کانٛہہ تہِ۔ تَس چھُ سورُے معلوٗم، تٔمۍ بُلوونو تۄہہِ اکھ رِشتہٕ قٲیِم کرنہٕ خٲطرٕ پننِس ذاتس سۭتۍ۔ أسۍ سٲری چھِ یِروٕنۍ ناوِ منٛز۔ آمیٖن۔ یہِ کٔرِو فٲصلہٕ زِ تُہۍ تُلِو زِندگی ہُنٛد لُطف خۄش پٲٹھۍ پننہِ خٲطرٕ، خۄش پٲٹھۍ خۄداے سٕنٛدِ خٲطرٕ۔ مےٚ چھُ میڈم گویون سُنٛد سٮ۪ٹھاہ کینٛہہ پوٚرمُت۔ سۄ ٲس 16مہِ صدی منٛز روزان۔ تٔمۍ ووٚن زِ ساروی کھۄتہٕ تھوٚد آلو چھُ سانہِ زِندگی ہُنٛد سُہ، ییٚلہِ أسۍ خۄدایَس سۭتۍ خۄش روزو۔ زانٛہہ مہٕ کھوٗژِو خۄدایَس سۭتۍ غلط طریٖقہٕ۔ یوٗتاہ مست مہٕ گٔژھِو، ییٚمہِ وجہ کِنۍ تُہۍ چھِو پننِس روحٲنی کیلنڈرس پٮ۪ٹھ فقط پنٕنۍ حٲضری لگاوان۔ یہِ چھُ مٔشِتھ گژھان زِ اتھ سۭتۍ چھُ لُطف تُلُن، تۄہہِ چھُو دعوت دِنۍ پرٛٮ۪تھ کُنہِ چیٖز خٲطرٕ زِندگی منٛز یہِ تُہۍ کران چھِو۔ یہِ چھُ صحیح طریٖقہٕ خۄداے سۭتۍ خۄش روزنُک۔ تُہۍ کٔرِو تیٚلہِ گرٕچ صفٲیی کرٕنۍ خۄش، ییٚلہِ تُہۍ خۄداے سۭتۍ خۄش روٗزِو۔ کِریان دُکانس پٮ۪ٹھ کرُن کَرِوٕ خۄش خۄداے سۭتۍ خۄش روٗزِتھ؟ موٹر کارِ تیٖل بدلاوُن، گاسہٕ ژَٹُن تہِ کَرِوٕ خۄش، یوٚدوَے تۄہہِ مِزاج ٹھیٖک آسِوٕ۔ تُہۍ روٗزِو ہمیشہٕ خۄش۔ پٔزۍ پٲٹھۍ کٔرِو خۄداے سٕنٛدۍ تعریٖف زورٕ زورٕ۔ خۄداے چھُ یژھان زِ تُہۍ گٔژھِو پننہِ زندگی ہُنٛد کانٛہہ دۄہ خۄش تہٕ خۄشحال پٲٹھۍ گُزارٕنۍ تہٕ کُنہِ کُنہِ ساتہٕ تہِ تۄہہِ یہِ ہیٚچھُن زِ یِتھ کِتھ پٲٹھۍ کرو۔ اَوٕ کِنۍ چھَس بہٕ تۄہہِ حوصلہٕ دِوان زِ تُہۍ ہیٚچھِو وَر تہٕ خۄداے سُنٛد دۄیہِ خٲر چھُو تۄہہِ سۭتۍ، فٲیدٕ تُلِو ییٚمہِ تعلیٖمہِ ہُنٛد۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔